10:30 بجے، بہٕ چھُس آز مارن، آز ترٛاون نہٕ أنٛدرٕ کَنۍ۔ اَتہِ چھُ دروازَس کُلُف دِتھ۔ نظر دِ ژٕ، ژٕ مُشتاق سر۔ چلو، ژٕے گژھ۔ نیر وۄنۍ گژھ۔ نیر، نیر، نیر۔ آز چھُ نامُمکِن اَژُن اَندَر۔ کیٛازِ؟ اَتہِ چھُ بِہِتھ أتھۍ سُہ کامران اکھ پَلہٕ۔ مُشتاق سر۔ آز موٗد سُہ ترٛاوِ نہٕ۔ دیوار پٮ۪ٹھ لگاو ہُہ۔ اَپٲرۍ گوٚو۔ وَلا، وَلا۔ کیٛازِ؟ بہٕ آس گیٹ کِنۍ، اگر چوب تہِ دِن، بہٕ آس گیٹ کِنۍ۔ دروازٕ۔ ہَتو مےٚ تہِ ٲسۍ بیگ أتی، بہٕ راتھ ژوٚلُس اَکی بَجہِ، پَکھ ہا۔ دروازٕ۔ وَلا، یہِ نا، یہِ اَسہِ کِتھ کٔنۍ چھُ، یہِ نا، یہِ۔ اَسہِ سۭتۍ چھُ پَکنُے، نیر۔ ژورِ بَجہِ چھُ اَسہِ۔ وَن سا، کیٛازِ آوُکھ ژٕ لیٹ؟ سر، اَسہِ گُزریو صُبحٲے گاو نا، پَتہٕ پیوٚو تٔمِس سر غسل وسل دیُن، بیٚیہِ پیوٚو سر تٔمِس کھۄڈ کھنُن نا سر، پَتہٕ پیوٚو سُہ دفناوُن۔ اَمے لوٚگ مےٚ ٹایم۔ بیٚیہِ بیٛاکھ نفر سیوٚد، تٔمِس لوٚگ دَب سر، تہٕ سُہ پیوٚو پَتہٕ اوٗرۍ نیُن سر ہسپتال، تہٕ اَمے موٗجوٗب گوٚو مےٚ لیٹ۔ ہَتہٕ یہِ کر اَبزر چھُکھ یہِ؟ وۄنۍ گٔے آز معٲفی گۄڈٕنِچ سر، آز۔ ہمیشہِ چھُکھ نا ژٕ لیٹ گژھان؟ ژٕ ما چھُکھ آز، آز یوت ما چھُکھ ژٕ ہمیشہِ لیٹ گژھان؟ ہے، کیٛاہ گوٚو؟ فقیٖر نہ پرنہِ یِوان نہ کینٛہہ یِوان، بس یِہوٚے۔ شاباش، بِہِو سا پتھر۔ ؤتھِو سا مارننگ اسمبلی کوٚت چھُ؟ ؤتھِو سا سیکرٹری۔ In the name of Allah, the most merciful and most merciless. Honorable principal, respected teachers, my dear brothers and أکِس ورٲے sisters. ہو، یہِ کیٛاہ ووٚن گوٚو؟ سر، غلط گوٚو، غلط گوٚو۔ السلام علیکم۔ Today this morning assembly, I invite first of all Danish Shafi from class 9th for the Holy Quran. Please come to the stage. وۄتھو۔ اعوذ باللہ من الشیطان۔ گۄڈٕ وَن، بیلٹ کَتہِ چھُے ژےٚ؟ سر، سُہ اوس ژھوٚلمُت گرِکیو۔ یہِ کیٛاہ چھُ ژےٚ بۄچھِ منٛز لٲگِتھ؟ تَتہِ اوس نہٕ کِہیٖنۍ، پَتہٕ اوٚن مےٚ یِہوٚے سر۔ او، دِ مایِک، دِ مایِک۔ بۄن تام، بۄن پَر، بۄن پَر۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک هو الابتر۔ صدق اللہ العلی العظیم۔ Please clap for this, clap for this. او، جزاک اللہ چھُ کران، ہو، گوٚوُے کیٛاہ تۄہہِ؟ مےٚ گژھِ بوٚڑ پَتہٕ سورہ یاد کرُن گوٚبُر، ہے؟ Now, I would like to call Khubaib from class 10th. Please come to the stage. Khubaib کُس چھُ؟ ؤتھِو تھوٚد۔ ؤتھِو تھوٚد، ہو، خُبیب کُس چھُ؟ ہے سر، سُہ حظ چھُس بٕے سر۔ چھُس بٕے۔ ژٕے چھُکھ؟ اَدٕ کیٛاہ؟ I would like to call Amir, please, for 5 minutes on the stage. Respected teachers, my dear brothers and sisters, السلام علیکم۔ میں آپ کے سامنے ایک ایکٹر کی ایکشن پیش کرنا چاہتا ہوں۔ پلیز آپ سائیڈ میں رہ جائیے۔ السلام علیکم۔ ٹھیٖک چھِو؟ صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ؟ جب تک راجو شیام آتا ہے، تب تک مست نیند سے سوتا ہوں۔ بعد میں باجو والے منے کا گیم بجاتا ہوں۔ یہ راجو! Now, I would like to call the Mr. Joker of school, Amir. Please clap for him. Please, sir. سر، مےٚ نہ سا چھُ تگان کینٛہہ وَنُن برونٛٹھ، بہٕ حظ کَرٕ مِمِکری کینٛہہ آرٹِسٹَن۔ آپ کے پاس جو بھی ٹیلنٹ ہے، آپ یہاں پر پیش کر سکتے ہیں۔ سر۔ جو بھی ٹیلنٹ آپ کے پاس، یہِ ژےٚ ٹیلنٹ چھُے، ژٕ وَن ییٚتٮ۪ن۔ پَنُن ناوٕے یوت وَن۔ کیٛاہ چھُے یہِ ژےٚ؟ وَن کینٛہہ تام ہورٕ۔ وَن سا گوٚبُر، وَن۔ سر، سر۔ بہٕ کَرٕ تیٚلہِ شروٗع، بہٕ حظ کَرٕ مِمِکری کینٛہہ۔ Clap, clap for him. دادی معاف۔ بہٕ حظ کَرٕ گۄڈٕنِچی آواز امیتابھ بچن۔ یُس سُہ دَپان چھُ، رشتے میں تو ہم تمہارے باپ ہوتے ہیں، نام ہے نثار احمد وانی صاحب۔ دوٚیِم حظ کَرٕ بہٕ شاہ رُخ خانٕنۍ۔ اور شاہ رُخ خان چھُ وَنان، تجھے دیکھا تو یہ جانا صنم، پیار ہوتا ہے دیوانہ صنم، اب یہاں سے کہاں۔ سر، غلط گئے، غلط گئے۔ ہم تم میں اتنے چھید کریں گے، اتنے چھید کریں گے کہ بھول جاؤ گے کہ سانس کہاں سے لے اور دماغ کہاں سے۔ ایک بار جو میں نے کمٹمنٹ کر دی، اس کے بعد تو میں خود کی بھی نہیں سنتا۔ سمرن۔ سر، یُتُے حظ۔ سر، یُتُے حظ۔ Okay, okay, clap for Amir Shamim, clap for, clap. Now I would like to call Amir Mushtaq from class fifth. سُہ چھُنہٕ آمتُے، سُہ چھُنہٕ آمتُے سر، آز سُہ چھُنہٕ آمتُے۔ نہ، نہ، نہ سر، سُہ چھُ آمُت، سُہ چھُ آمُت کلاس منٛز یِتھ پٲٹھۍ۔ آمُت چھا؟ نیر کرُس جلدی آلو، جلدی یِیٖز پھٹوفٹ۔ ہتو، ژےٚ چھُے مُشتاق سر پیاران قرآنس کُن، سا پھلناوِ۔ تٔمِس دَپ، تٔمِس چھُ دود، مہربٲنی کٔرِتھ دَپُس تٔمِس چھُ دود۔ تہٕ ژےٚ آسی وٲرۍ، تٔمِس چھِ ییٖژاہ بٔڑ لوٗر، ہَتہِ دوٚپُن ژٕ اَنُن بُلٲوِتھ۔ دَپ تٔمِس کَلہٕ دود، بُخار تہٕ نٔزٕل، مہربٲنی کٔرِتھ۔ تہٕ دود وود نہ مانہِ، سُہ I پانہٕ، سُہ I کھٕکٕڑ۔ ہاں، تٔمِس دِیِو زٕ شیٚنٛگِتھ، تٔمِس آیہِ نِندٕر، تٔمِس چھُ بُخار۔ نیر، وَنُن جلدی۔ تُل، بہٕ دَپہٕ أمِس چھُ دود بیٚیہِ۔ مےٚ ووٚن وٕلٹہِ۔ ہاں، یہِ دَپان وَلہٕ بہٕ دِمہٕ وٲرۍ۔ مۄہنیو۔ بہٕ دِمہٕ وٲرۍ، بہٕ دِمہٕ ووٚنمُت تۄہہِ۔ تو اسی کے ساتھ آج کی مارننگ اسمبلی ختم۔ باقی والسلام۔ وۄنۍ کیٛاہ سا گژھِ صفٲیی چَک؟ تَلہ گوٚبرے وَتھ تھوٚد۔ تَلہ ہاو نَم یِکُن۔ نَم چھی ژےٚ تُلِتھ۔ تَلہ اَتھ ہاو یِکُن اَتھٕ۔ اوہ، اوہ، اوہ۔ تہٕ ژٕ وَن مےٚ اَکھ کَتھ، ژٕ چھُکھ آسان ڈوٚنۍ چھاننہِ؟ ہے، کیٛاہ سا ڈوٚنۍ؟ یہِ چھُ آسان صرف ڈوٚنۍ والُن نا، یہِ کَرِ نہٕ کِہیٖنۍ، بوٗزتھا؟ ییٖژ گولو۔ یہِ آسہِ سکوٗل۔ پَتہ۔ یَپٲرۍ۔ تَلہ گوٚبرے ژٕ وۄتھ تھوٚد۔ نو گوٚبرے، ژٕ وَن مےٚ، ژٕ کَمہِ حِساب چھُکھ باسان سٹوٗڈنٛٹ، ہاو؟ بیلٹ کَتہِ چھُے ژےٚ، بیلٹ ہاو؟ سر، سُہ اوس تُہُنٛد ماجہِ تاپَس، سُہ اوس نیوٗمُت ہونیو۔ ہونیو کَپٲرۍ نِیو؟ ہے، بیلٹ کَتہِ نی ہوٗن؟ ہے، نثار احمد، بیلٹ کَتہِ نی ہوٗن؟ بیٚیہِ کَتہِ ترٛایہِ تاپَس بیلٹ؟ ہے، یِم ہسا سٲری ڈوٚم وَنان، اَپُز وَنان۔ رَٹ اَتھ۔ بیٚہہ برابر۔ تَلہ گوٚبرے، ژٕ وۄتھ پٔتۍ کِنۍ۔ وۄتھ تھوٚد۔ وۄتھ تھوٚد۔ کیٛاہ وۄتھ تھوٚد۔ شریٖفٕے، شریٖفٕے ترٛاوُن یَلَے، یہِ ترٛاوُن ژٕ یَلَے ہے۔ یہِ کیٛاہ چھُتھ أنمٕژ یہِ؟ یہِ کیٛاہ؟ کیٛازِ؟ ہاو؟ ژٕ ؤنِو کَتھے کَرٕنۍ۔ کَتھے بَنہِ نہٕ کَرٕنۍ۔ یہِ آسہِ سکوٗل، یہِ نہ چلی نہٕ۔ رَٹ کُن۔ ہے بدر، ژٕ بَنٲیِس کَتھے کٔرِتھ۔ ہے بدر۔ کیٛاہ گوٚو یہِ؟ گوٚوُے کیٛاہ، وَن تہِ۔ مہربٲنی کٔرِتھ۔ کَتھ بوز، کَتھ بوز، کَتھ۔ مُشتاق سَرَس نِش چھِنہ بوزناوُن سوال، اَسہِ چھُنہٕ یادٕے۔ مہربٲنی کٔرِتھ، یِم دَپہِ بوزناوُن چھُ آز۔ مہربٲنی کٔرِتھ۔ اَکہِ بَجہِ دِمو، بیٚیہِ اَکہِ بَجہِ۔ کینٛہہ نہ چھُ۔ بیٚیہِ گژھو ناگرَن سرٛان کَرنہِ۔ نہ، وۄنۍ آسہِ، نہ، وۄنۍ آسہِ۔ السلام علیکم۔ میڈم کیوں؟ میڈم ووٚن کٔمۍ تام؟ تُہۍ نہ کٔرِو کِہیٖنۍ، مےٚ چھِنہ پتہ۔ أمۍ تام ووٚن میڈم، مےٚ چھِنہ پتہ۔ سر، اَسہِ نَے ووٚنُے۔ وَلہ ہو، دِیِو کِتاب یہِ، اردو کِتاب کیٛاہ چھُ پَرُن آز؟ ہے سر، آز چھُنہٕ پَرُن کِہیٖنۍ، آز چھُ اَسہِ کۄسچن بوزناوُن۔ تَلہٕ سا، کٔمِس کٔمِس چھُ یاد، سُہ تُلُن اَتھٕ تھوٚد۔ وٲیِتھ گٔے۔ خۄدایا، خۄدایا، کَتھ بوز یہِ کُن۔ اَتھ ہا تُلزِ تھوٚد، راتھ تھٲے نہٕ اَسہِ اَتھٕ پَتھر، أمۍ بوزنوو پَتہٕ اَسی۔ اَتھ تُلزِ تھوٚد، أمِس باسہِ مےٚ چھُ یاد۔ بوٗزتھا؟ اَتھ تُلزِ زیوٗٹھ تھوٚد۔ او، مۄگنِس تہٕ رجنِس چھُ آز یادٕے، ہے؟ گۄڈٕنِکہِ لَٹہِ چھُ آز تۄہہِ یاد۔ ہے؟ بیٚیہِ ہسا چھُنا تُہی تُلو بہٕ۔ ہے؟ کیٛاہ گوٚو؟ وَتھ سا تھوٚد، ہے؟ وَتھ سا ژٕ اَکھ اَکھ۔ وَتھ سا تھوٚد۔ یاد چھُیا؟ اہن حظ۔ بوزناو سا ژٕ what is mass? سر، تۄہہِ اردو چھِ أسۍ پرناوان۔ تہٕ ژےٚ کیٛاہ تَتھ میٛٲنۍ مرضی، بہٕ کیٛاہ پرناو، کیٛاہ نہٕ پرناو، یہِ کَرُن مےٚ سۭتۍ بحث، ہا؟ اچھا۔ رَٹھ، گۄڈٕ رَٹھ، گۄڈٕ رَٹھ۔ سر، مےٚ کَر بحث۔ مےٚ تُل نیٖرِتھ۔ وَن سا ژٕ what is mass? سر، ماس حظ گٔے ماجہِ ہِنٛدۍ بیٚنہِ۔ کر وۄتھ بیٹی۔ وۄتھ بیٹی، کر ژٕ۔ مےٚ ووٚن غلط۔ ہے، بیٚہہ سا، بہٕ کر وۄتھ بیٹی۔ دَپان غلط ووٚن مےٚ۔ دَپان ماجہِ ہِنٛدۍ بیٚنہِ۔ ماس، ماس چھُنہٕ پَسنٛد، اَسہِ چھُنہٕ۔ وۄتھ، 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 چُپ کر، وۄتھ۔ ہے، ہتا تۄہہِ چھُو نا کٕہٕنۍ؟ ہے، مُشتاق صٲب، ہے۔ ہے، یِم زَن چھِ غلط بیکار ویکار کینٛہہ، ہے۔ کیٛاہ سا چھُو کران یار؟ بہٕ چھُس آوُر، بہٕ کیٛاہ کرٕ؟ ہاں؟ یِم چھِ یَپٲرۍ دَپان، نہ، ژٕ کر کٲم۔ بوز نہ ژٕ لَگہِ۔ ہے، کالَس گاو ژٔٹمٕژ ٹایٹس۔ گاو چھِ۔ سرس پٮ۪ٹھ نٔے۔ تِمو زٕ گنٹہٕ گُڈوم ژوٚٹمُت نا۔ سُے گوٚو مسلہٕ۔ تہٕ بوز نا سا، سُہ ڈیٚنۍ کُل چھانیوا؟ کُس ڈیٚنۍ کُل؟ تۄہہِ دَپیو آنٛگنَس منٛز چھُ کیٛاہ تام ڈیٚنۍ کُل چھانُن۔ نا، سُہ چھُنہٕ چھاننٕے۔ تیٚلہِ چھانُن پَتہٕ نا۔ اَدٕ وَلہٕ کینٛہہ چھُنہٕ پَرواے۔ بہٕ کَرے آز، بہٕ کَرے آز۔ نا، ژٕ بوز نا، یُکُن نیرَکھ، ژٕ کَر کَتھ۔ چلو بوز نا ژٕ مےٚ، لیٖو بوز نا ژٕ۔ کینٛہہ بوز نا، فیٖس ما کَرنہٕ خٲطرٕ کینٛہہ بوز نا، اگے۔ To the principal, principal is equal to headmaster, divide Mushtaq sir, what, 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 but, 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 Mushtaq sir fisherman, مچھلی پکڑنے والا، مِلک مین، دو پتر ٹیٖن، یاوَر۔ ہے، ہتا تۄہہِ گژھِو پننِس کلاسس منٛز۔ او، اَسان چھُکھا؟ اَسان چھُکھا؟ اَسان، ژےٚ چھُے نہٕ یاد، یہِ چھُکھ اَسان۔ او، ژٕ کر کَتھ، ژٕ کر آٹومیٹِک کر۔ کیٛاہ معٲفی؟ ہتا یہِ چھِ لۄکٕٹ کر، to the headmaster, Government High School, Bangladesh, service, do that, I will to say that my father is a poor man, he monthly income is very low, do not subscribe to my channel and do not. یہِ چھِ لۄکٕٹ کَتھ۔ چھُنہ بوزنہٕ؟ یہِ چھِ لۄکٕٹ کَتھ۔ To the, to the.